تُہنٛدٮ۪ن أچھن منٛز چھُ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس پوٗرٕ اُمت مسلمہ آز بُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران۔ یہِ مول کِتھ کٔنۍ چھِ لاچٲری منٛز ونان، بہٕ اوسُس نہٕ اتھ لایق، مگر وقتن کوٚرُس مجبوٗری۔ کورِ مول سمجھِ اَمِچ دگ، أمِس بٲیِس کٔرِو بھرپوٗر مدد۔ ویٖڈیو وٕچھزیو اینڈس تام ضروٗر، بیٚیہِ ییٚمِس بٲیِس ییٖتِس اَتھٕ واتہِ، سُہ کٔرۍزیو أمِس بھرپوٗر یِم تہِ ٲسۍ اَتہِ وقتہٕ ماننہٕ یِوان یَتھ بیٖری علاقَس منٛز، مگر وٕنکیٚنَس چھُ گامٕے أسۍ گدا۔ آز ہا چھُ امتحان، آز ہا چھُ اکھ سۄ موج بچاوٕنۍ، ییٚمِس کوٗر چھِ مٔنٛزۍ اَتھٕ دٲرِتھ، اور مٔنٛزۍ اَتھٕ دٲرِتھ آسہِ کانٛہہ سٲنۍ بیٚنہِ، سۄ آسہِ درسگاہ پرناوان، یۄس اسلام کٮ۪ن قٲیدن قانوٗنن تحت زندگی آسہِ بسر کران، پتہٕ آسہِ مٔنٛزۍ اَتھٕ دٲرِتھ۔ أسۍ ہٮ۪کو نا تٔمِس مدد کٔرِتھ؟ اَسہِ پَزِ نا تٔمِس مدد کَرُن؟ واللہ چھُ آز ساروِیو کھۄتہٕ بوٚڑ جہاد، عظیٖم چھُنہ وَنان کٲشِر پٲٹھۍ، ساروِیو کھۄتہٕ بہتریٖن عمل، بہتریٖن کٲم کۄس چھےٚ؟ سۄ چھےٚ یِہوٚے۔ مےٚ چھُ باسان کہِ آز چھُ موقعہٕ کہِ زندگی منٛز کامیاب گژھنُک۔ یہِ آو موقعہٕ اکھ، یہِ چھُ امتحان اَسہِ آسان، یہِ چھُ موقعہٕ اکھ تۄہہِ نیک کٲم کرنٕچ۔ کیٛاہ چھِو تُہۍ وَسان؟ دَپان مٔنٛزۍ اَتھٕ دٲرِتھ چھےٚ سٲنۍ بیٚنہِ۔ اہن حظ، یَتھ کیٛاہ مٔنٛزۍ اَتھٕ دٲرِتھ حظ، وۄنۍ حظ کوٚر اَسہِ تٔمِس یَوٕ ییٚتہِ مکتبَس منٛز، اکھ زٕ رٮ۪تھ گٔے تٔمِس تور گژھان، تَتہِ چھُ بَچَن سُہ پَرناوان دیٖنی تعلیٖم، تہٕ تِم چھِ رۄپیَس 10-12 شیٚتھ دِوان۔ تہٕ مُتعلِق چھُ یہِ گَرَس وٕنکیٚنَس پَکان، اَکھ بٮ۪مار تہِ، بیٚیہِ یِہوٚے دَوا وَوا سورُے کینٛہہ وٕنکیٚنَس۔ باقٕے چھُ خانٛدار أمۍ سُنٛد سلیٖم مجنوٗن، سُہ چھُ ییٚکیٛاہ بِچارٕ سٕژنہِ مٔزوٗرۍ کَران۔ سُہ کیٛاہ کَرِ اَتھ سٕژنہِ مٔزوٗرۍ پٮ۪ٹھ؟ یا یہِ بٔچی مہرِنۍ سٲنۍ، یہِ مٔنٛزۍ اَتھٕ دٲرِتھ یۄس چھِ، یہِ کیٛاہ کَرِ یِمَن رۄپیَس 12 شیٚتَن پٮ۪ٹھ؟ گَرٕ پَکیٛاہ، ماجہِ ہُنٛد یہِ دَوا پَکیٛاہ؟ میں اس وقت بیروا علاقے میں موجود ہوں اور یہاں پہ ہمیں ایک قیمتی جان بچانی ہے، سلیمہ بیگم، جو ہماری ہی ماں ہے، ہماری ہی بہن ہے، جن کو اس وقت معاونت کی سخت ضرورت ہے۔ اگر آج ہم اس کی معاونت، مدد نہیں کریں گے تو کل جا کے ہمیں جواب دینا ہے۔ ہمیشہ کے لیے آپ کشمیریت زندہ باد، اسلام زندہ باد ہونے کا نعرہ بلند کرتے ہیں۔ آج آپ پہ چھوڑ دیتے ہیں، دیکھتے ہیں کہ کیسے اس بیروا کی ماں، اور جسے ہم بہن بھی کہیں گے، اس کو کیسے معاونت کریں گے، کیسے مدد کریں گے، اس کو بستر سے کیسے واپس نکالیں گے، کیونکہ بیروا علاقے میں اس وقت ایک قیامت کی گھڑی ہے۔ کافی زیادہ لوگ یہاں آ رہے ہیں، میرے ساتھ میں بھی اس وقت موجود ہے، اور انہوں نے کہیں زیادہ میڈیا والز کو کال کیے کہ یہاں پہ آئے، لیکن مجھے رہا نہیں گیا، کیونکہ میں نے جب سچویشن دیکھی، اس پہ جو ہے تھوڑا سا دیکھا کس طرح سے سچویشن کیا کچھ ہے، یقیناً ان کو ہماری ضرورت ہے، آپ کی ضرورت ہے۔ امید کرتے ہیں کہ اس پیغام کو آپ ہر ایک تک پہنچائیں گے تاکہ ہر ایک ان کی مدد کر سکے، ہر ایک جو ہے اس ماں، اس بہن کو ہم اس بستر سے نکالیں، کیونکہ ان کا لیور ٹرانسپلانٹ ہے۔ آئیے یہاں کے ان لوگوں سے بات کرتے ہیں جو اسی بیروا کے رہنے والے ہیں۔ تۄہہِ نِش یژھو أسۍ زانُن، یہِ تُہۍ چھِو ییٚتِکۍ نمبردار، ییٚمِس مُتعلِق، یَتھ فیملی مُتعلِق دیٖتو تھوڑا جانکٲری۔ أمِس حظ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أمِس حظ گٔے لگ بگ 10 ؤری بٮ۪مار۔ 10 ؤرین پٮ۪ٹھ حظ ووت یِمن گرٕ والٮ۪ن لاگان۔ تہٕ پرٛٲرِس تہِ حظ نی اَسہِ یہِ اور نٮ۪بر اپالو ہسپتال۔ تَمہِ دۄہ تہِ حظ لٔگۍ أمِس 10-15 لَچھ رۄپیہِ۔ 15 لَچھ رۄپیہِ لٔگۍ تَمہِ دۄہ۔ پَتہٕ حظ ووٚن ڈاکٹرو تَتہِ، دوٚپُکھ، ہے، أمِس گژھِ وۄنۍ پانَے لِور، یہِ کَرِ پانَے رِکَوَر، یہِ کَرِ پانَے کٲم۔ تہٕ پَتہٕ حظ نی اَسہِ پٔتمہِ لَٹہِ، أمِس حظ گٔے آز لگ بگ 2-3 رٮ۪تھ بٮ۪مار۔ تہٕ نی اَسہِ تور تہٕ تِمو دوٚپ، ہے، نہ، أمِس چھُ یِتھ کٔنۍ لِور ٹرٛانسفَر کَرُن۔ پَنٕنۍ کِنۍ حظ کَرے اَسہِ سٮ۪ٹھاہ کوٗشِش۔ یَتھ حظ چھُ بیٖرو علاقہٕ چھُ سورُے اَتھ منٛز گیٖر تہٕ گِرفتار گوٚمُت۔ تہٕ پَنٕنۍ کِنۍ حظ چھِ أسۍ تہِ کوٗشِش کَران، وۄنۍ چھِ أسۍ تمام کٔشیٖرِ ہِنٛدٮ۪ن ماجٮ۪ن، بیٚین، مُسلمانَن گُزٲرِش کَران، اَکھ قۭمتی اَکھ جان بَچاوُن چھُ فرض۔ تہٕ اگر کٔشیٖرِ ہِنٛدۍ، کٔشیٖر سٲنۍ چھِ ناماوار، أسۍ چھِ، اگر نہٕ ہمسایَس اَسہِ شامَس بَتہٕ آسہِ، سٲنۍ کٔشیٖرِ ہُنٛد بوے چھُ پانَس پھَکھ دِوان، ہمسایَس دِوان۔ بِلکُل۔ باقٕے یہِ چھےٚ کٔشیٖرِ ہٕنٛز موج، یہِ چھَنہٕ أکِس گَرٕ سٕنٛز موج کینٛہہ یا أکِس گامہٕ سٕنٛز موج کینٛہہ، گامٕچ موج کینٛہہ۔ یہِ چھےٚ تمام کٔشیٖرِ ہٕنٛز موج۔ زانُن، یِم چھِ 70 لَچھ رۄپیہِ لُکَن ہٕنٛدِ مُطٲبِق تُہٕنٛدِ ٹرٛانسفر لِورَس، پَتہٕ دَوا، پَتہٕ خرچی، یہِ حظ گژھِ 1 کَرور رۄپیہِ لگ بگ۔ أسۍ حظ چھِ وۄنۍ باسان چھا کہِ یِم ہٮ۪کَن کَمفٲرٹ کٔرِتھ؟ اِنشاء اللہ، اگر کٔشیٖرِ ہٕنٛدۍ لُکھ یَژھن، کیٛازِ کَرن؟ البتہ یہِ گَرٕ وول، یہِ چھُنہٕ حظ کٲشِر کَتھ، أتی شاہ تہٕ أتی گدا، یِم ٲسۍ نہٕ اَتھ لایق کینٛہہ۔ یِم تہِ ٲسۍ اَتہِ وقتہٕ ماننہٕ یِوان یَتھ بیٖری علاقَس منٛز۔ مگر وٕنکیٚنَس چھُ گامٕے أسۍ گدا۔ تمام کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانَن، ماجٮ۪ن، بیٚنٮ۪ن اَکھ گُزٲرِش کَران، اَتھ جوڑِتھ کہِ اَسہِ کٔرِو وٕنکیٚس پوٗرٕ پوٗرٕ مدد۔ یہِ چھُ اَکھ قۭمتی جان بَچاوُن۔ اگر أسۍ کانٛہہ جان بَچاوون، اللہ تعالیٰ کَرِ سانہِ جانَن حفاظت۔ ناظریٖن، یہِ چھُ گامُک نمبردار اَسہِ سۭتۍ موٗجوٗد اور یوٚتانٮ۪تھ گامُک زیُٹھ وَدِ، ییٚمہِ سٕنٛدٮ۪ن أچھَن منٛز اوٚش آسہِ، تَتٮ۪ن ہیٚکِو تُہۍ پانَے انداز لگٲوِتھ، سُچویشن کیٛاہ آسہِ، انداز کیٛاہ آسہِ۔ تۄہہِ نِش یژھو أسۍ زانُن، کۭژاہ ضروٗرت چھِ وٕنکیٚس؟ صحیح ضروٗرت حظ، صحیح ضروٗرت۔ کِہیٖنۍ۔ بہٕ چھُس حجام پانہٕ کٲم کران۔ مےٚ چھُ پانہٕ تہِ برادر گوٚمُت موٗد، مگر سُہ موٗد کاز، سُہ ووت صُبحٕکہِ ٹایمہٕ، سُہ گوٚو، تٔمِس گوٚو ہارٹ اَٹیک موٗد۔ مگر آز اگر یہِ بیٚنہِ موج بچاوون أسۍ، یہِ چھُ سٮ۪ٹھاہ فرض، یہِ چھُ سٮ۪ٹھاہ فرض، بخدا۔ واللہ، أمِس کُن حظ ٲسۍ کیٛاہ گام ٲسۍ أسۍ أمِس سۭتۍ، واللہ۔ دَپان پوٗرٕ بیٖروا علاقہ چھُ پریشان، دَپان چھِ کَرو تہٕ کَرو کیٛاہ؟ پوٗرٕ بیٖروا تحصیٖلٕے لَگہِ۔ بیٖروا تحصیٖل چھُ پریشان، 70 لَچھ رۄپیہِ چھُ not A joke. یہِ چھُنہٕ 70 لَچھ، یہِ چھُ 70 لَچھ بَرٕنۍ لِور ٹرانسفر کرنہٕ خٲطرٕ۔ پَتہٕ وٕچھِو تُہۍ خرچہٕ کیٛاہ گژھِ، دوا کیٛاہ گژھِ۔ أمِس کیٛاہ فیملی بیک گراوُنٛڈ؟ کِہیٖنۍ حظ، أمِس چھُ ییٚتہِ خانٛدار اَکھ، یہِ چھُ سُہ تہِ مٔزوٗر کران، بیٚیہِ چھُ بَچہٕ اَکھ، سُہ تہِ چھُ وٕنہِ بِچارٕ بیکارٕے۔ تٔمِس چھُنہٕ وٕنہِ بٔچی أکِس کوٚرمُت، اَکھ چھُ بالغ، مٔنٛزۍ اَتھ دٲرِتھ۔ مٔنٛزۍ اَتھ دٲرِتھ حظ، مٔنٛزۍ بالغ، مٔنٛزۍ اَتھ دٲرِتھ۔ کِہیٖنۍ، کانٛہہ سورسٕے نہ حظ چھُنہٕ کانٛہہ سورس۔ ناظریٖن، سٲنۍ بیٚنہِ آسہِ مٔنٛز اَتھ دٲرِتھ کہِ تۄہہِ گژھیٛا برداش؟ واللہ چھُ آز امتحان، مےٚ تہِ چھُ امتحان تہٕ تۄہہِ تہِ چھُ امتحان۔ بیٚنہِ سٲنۍ چھَنا اَتھ دٲرِتھ، أمۍ سٕنٛدٮ۪ن أچھَن منٛز دِمو نہٕ أسۍ یِنہٕ کینٛہہ۔ أمِس دِمو حوصلہٕ، أمِس دِمو سپورٹ۔ یہِ چھِ بے بسی تہٕ لاچٲری ہُنٛد جگر ژھٮ۪نان۔ اگر أسۍ آز کرو نہٕ یہِ قۭمتی جان بچاوو نہٕ، مےٚ چھُنہٕ باسان کہِ کیٛازِ یہِ بٮ۪مار دٲری چھِ اِنسانَس وَتہِ پٮ۪ٹھ پَتھر ترٛاوان۔ ہمیشہ کے لیے چھِ أسۍ اِسلام زِندہ باد آسنُک نعرٕ بُلند کران۔ بہٕ چھُس گُزٲرِش کران، ییٚمِس بیٚنہِ بٲیِس ییٖتِس اَتھٕ واتہِ، سُہ کٔرۍزیو أمِس بٲیِس بھرپوٗر مدد۔ کورِ مول ہیٚکہِ کورِ ہٕنٛز قدر سَمجھِتھ، دَپان، یہِ بوے، مےٚ چھِ زٕ کورِ۔ لہذا چھُس بہٕ گُزٲرِش کران، ییٚمِس ییٖتِس اَتھٕ واتہِ، سُہ کٔرۍزیو أمِس بٲیِس بھرپوٗر مدد۔ کشمیٖریت ٲس تہِ زِندہ باد، اِنشاء اللہ روزِ تہِ ہمیشہِ زِندہ باد۔ باقٕے مِلو کُنہِ نٔیِس ویٖڈیوَس منٛز، توٚتام اَتھ امتحانَس منٛز گژھِ ہمیشہِ تعاوُن کرُن، مدد کرُن۔ آز وٕچھو کِتھ کٔنۍ ہاوَن سٲری کشمیٖریت اور کِتھ کٔنۍ کرن کنٹریبیوٹ۔ آز چھُ اَسہِ امتحان، ؤلِو رٔلِتھ مِلِتھ کرو مدد، ؤلِو یہِ قۭمتی جان بچاوو۔